الله صلى الله عليه وسلم. لا إله إلا الله محمد رسول الله صلى الله. محمد رسول الله صلى الله عليه وسلم. محمد محمد. لا إله لا إله إلا الله إلا الله. محمد محمد رسول الله. رسول الله. لا چھُے نہٕ کٕہٕنۍ۔ بے شک۔ الہ، الہ۔ بس چھُ خۄدا۔ الا اللہ، یُس وٲحد چھُ، ہاں؟ محمد محمد رسول اللہ۔ رسول اللہ۔ محمد چھُ رسول۔ خۄداے سُنٛد رسول۔ خۄداے سُنٛد رسول۔ رسول اللہ۔ اچھا۔ تہٕ یِہوٚے صحیح پرنہٕ سۭتۍ گوٚو ایمان داخل مُسلمان۔ یہِ چھُ صحیح پرُن یاد، چھُنہ؟ ایمان چھُ اَمی سۭتۍ۔ اگر یہِ غلط پرِ اِنسان، ہہ؟ اہن حظ۔ یوٗتاہ کوٗشِش چھَس کَرٕنۍ۔ اِنشاءاللہ۔ وۄنۍ آسہِ کٲنٛسہِ کٲنٛسہِ کِنۍ تہِ غلطی۔ توتلی ووتلی وغٲر شغٲر، پروردگار چھُ معاف کران، مگر محنت چھَنہ کَرٕنۍ اَتھ پٮ۪ٹھ، کلمَس پٮ۪ٹھ محنت۔ ہہ؟ کلمَس پٮ۪ٹھ چھَنہ محنت کَرٕنۍ؟ کلمَس پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ اَتھ چھُ اَکھ أکِس نِش گژھُن، اَکھ أکِس سۭتۍ کَرٕنۍ ہمنوٲیی کلمہٕ یاد کرنہٕ خٲطرٕ۔ کلمہٕ یاد کرنہٕ خٲطرٕ چھُ اکھ أکۍ سُنٛد سپورٹ ضروٗرت مُسلمانس۔ گرس منٛز، فیملی منٛز، بوٚڑ آسہِ بالغ، نکاح آسہِ، أمِس چھُ پننہِ خاندارنہِ یاد کرُن یہِ نکاح، یہِ کلمہٕ۔ بچس چھُس یاد کرُن، أمِس چھِ ذمہٕ دٲری، پانہٕ چھُس ہیٚچھُن۔ ہہ؟ وُنہِ آسہِ خبر کۭتۍ آسن تِم سانہِ ماجہِ بیٚنہِ، یِمن نہٕ آسہِ کلمے تگان پرُن۔ تتہِ پرٛژھن نہٕ باقٕے چیٖز کینٛہہ، تتہِ چھِ أتھۍ پرٛژھ گٲر۔ تتہِ چھِ أتھۍ پرٛژھ گٲر۔ تتہِ چھِ کلمس پرٛژھ گٲر۔ یۄس یہِ زنان مۄہنیو چھِ گرس منٛز، أمِس تہِ چھُنہ خۄدایس برونٛٹھ کُن گژھُن۔ أمِس تہِ چھُ حساب دیُن، أمِس تہِ چھُ ٲخرت أہنٛدِ خٲطرٕ۔ یہِ کیٛازِ، أسۍ کیٛازِ کرو نہٕ اَتھ پٮ۪ٹھ محنت، یہِ ہیٚچھناوہون کلمہٕ؟ ییٚلہِ أسۍ سٲرٕے کامہِ کرناوہون، یہِ گرٕچہِ سٲری کامہِ، سٲری قٕصہٕ، کلمہٕ کیٛازِ ہیٚچھناوہون؟ تَتہِ یی پرٛژھنہٕ أمِس خانٛدارَس، ہے، ژےٚ کَریتھ أمِس آزٲدی؟ ییٚمِس ووٚنتھا ژےٚ زانٛہہ نٮ۪ماز پَر؟ ییٚمِس ووٚنتھا زانٛہہ ژٕ ہیٚچھ کینٛہہ؟ دیٖن ہیٚچھ۔ یہِ ہیٚچھنٲو نا زانٛہہ وضوٗ کَرُن؟ یہِ ہیٚچھنٲو نا زانٛہہ نٮ۪ماز ہٕنٛدۍ ارکان؟ نٮ۪ماز کِتھ کٔنۍ چھِ پَرٕنۍ؟ رکوع کِتھ کٔنۍ چھُ، سجدٕ کِتھ کٔنۍ چھُ؟ یہِ آوا، یہِ یی پرٛژھن تَتہِ۔ سمجھ چھا یِوان؟ تہٕ بیٚیہِ چھُ اللہ تعالیٰ قرآنَس منٛز فرماوان، الأخلاء يومئذ بعضهم لبعض عدو إلا المتقين۔ دَپان پروردگار فرماوان، قیامتُک دۄہ ہسا آسن یار، یِمن دوستان چھُ دُنیاہَس منٛز، بعضے آسن یِم اکھ أکِس قیامتَس منٛز دُشمن۔ یِمن منٛز آسن واریاہ، ییٚتہِ چھُکھ دوستان، مگر تَتہِ آسن دُشمن۔ تَتہِ آسن دُشمن۔ ییٚتہِ چھِ یِم اَکی نالہٕ کَڑان زٔٹ، أکسٕے بانَس کھٮ۪وان، چھُنہ تیُتھ دوستان تہِ آسان، أکسٕے کاربارَس گژھان، أکسٕے کامہِ نیران۔ یوٚت تہِ گژھان، توٚت یِکوَٹَے گژھان۔ أمِس وَرٲے چھُنہٕ أمِس کٕہٕنۍ کٲم یِوان کرنہٕ، کانٛہہ چیٖز نہٕ یِوان کرنہٕ۔ أمِس وَرٲے چھُنہٕ أمِس شرٛپنُے، أمِس دوستَس وَرٲے۔ لیکِن یِم چھِ ہم پیالو ہم نیالو، مگر قیامتُک دۄہ وَنان پروردگار، یِم آسن دست گریبان، دُشمن آسن اکھ أکۍ سٕنٛدۍ۔ دُشمن چھُ قۄدرٔتی، حریٖف چھُ، دُشمنُت گوٚو ییٚلہِ سۄ چھِ جنگ تہِ گژھان، لڑٲے تہِ گژھان، چھُنہ؟ یِمن گژھِ حملہٕ تہِ پانہٕ ؤنۍ۔ کُنہِ ساتہٕ مِلاین یِم تھپھ تہِ، دُشمن زٕ مِلاین نا۔ قیامتس منٛز ییٚلہِ یِمن دُشمن گژھِ، یِم ترٛاوَن اکھ أکِس تھپھ تہِ۔ کیٛاہ؟ ہُہ دی ہُمِس الزام، ہُہ دی ہُمِس الزام۔ کُس اکھ؟ ییٚمۍ دُنیا آسہِ دُنیا خٲطرٕ دوستان کوٚرمُت۔ ییٚمۍ دوستان آسہِ اَمہِ خٲطرٕ کوٚرمُت، پلٲنۍ جایہِ چھِ رۄپیہِ 10 زیننہِ، ہو وَلو پھلٲنۍ جایہِ چھُ پونٛسہٕ زینُن، پھلٲنۍ جایہِ چھُ کار سیوٚد، فِستٲنۍ جایہِ چھُ یِتھ کٔنۍ، باغس چھُ یہِ کرُن، ژوٗنٛٹھۍ کُلٮ۪ن چھُ یِتھ کٔنۍ کرُن، کُس اکھ ژوٗنٛٹھ چھُ ساروی کھۄتہٕ پسنٛد، یہِ دِمو باغن۔ أتھۍ پٮ۪ٹھ آسہِ پوٗرٕ زندگی کٔرمٕژ صرف۔ ہاں؟ لاگو کیٛاہ، کھٮ۪مو کیٛاہ، خرچاوو کیٛاہ، کِتھ کٔنۍ کرو، مان مان کرو، ہمساین اوٚن ہُہ، اَسہِ تہِ گژھِ یہِ آسُن۔ اِسرافن منٛز کرو، تتھ منٛز آسو۔ یہِ دوستان چھُ پتہٕ تی گژھان۔ یہِ یِم کانٛہہ چیٖزا چھِ وٕچھان اِسرافُک، تتھ منٛز تہِ چھِ مُلوث گژھان۔ بعضے چھِ یِم گژھان تِمن گۄنہن منٛز تہِ مُلوث، یِم نہٕ یِمن پتہٕے چھِ آسان گۄناہ چھِ۔ یِم نہٕ یِمن پتہٕے، یِمن گۄنہن منٛز تہِ چھِ۔ تِکیازِ یِمن چھُنہٕ ٲخرت پٮ۪وان یتھ دُنیاہس منٛز یاد کینٛہہ۔ دُنیا چھُنہ ٲخرتٕچ کھیتی۔ الدنیا مزرعة الآخرة، یہِ ہسا چھُ دُنیا زِراعت ٲخرت خٲطرٕ۔ کمٲیِو، ٲخرتس منٛز چھُ یہِ فٲیدٕ دِیِو ٲخرتس منٛز۔ یِمن گوٚو یِمن دوستن یہِ مشرف۔ رۄب ونان، قیامتُک دۄہ آسہِ یِمن ترِ فِکرِ، ییٚلہِ یِمن نۄقصان پنُن بُتھِ یی۔ نۄقصان پنُن بُتھِ یی۔ یِمن گاٹہٕ آسہِ گوٚمُت۔ یِمن آسہِ دُنیا گاٹے یوت، یِم چھُنہٕ کانٛہہ پۄہرٕے چھُنہٕ یِمن کوٚرمُت اَمہِ ورٲے، دُنیا ورٲے۔ یِمو چھُ دُنیاہَس مُتعلِقٕے مشورٕ کٔرمٕتۍ اکھ أکِس سۭتۍ۔ تہٕ دوستان تہِ اوسُکھ اَمی غرضہٕ خٲطرٕ۔ یہِ ہاو چھُ، ییٚمِس چھُ یہِ ہسا یہِ بِزنِس ماینٛڈ۔ پوٚک یہِ اَمی سببہٕ أمِس، مےٚ تہِ لارِ کینٛہہ أمِس سۭتۍ۔ ٹھیکہٕ در پوٚک ٹھیکہٕ درس سۭتۍ۔ أمِس چھِ ژۄیہِ، أمِس چھِ ژھۄمبہٕ، کِتھ کٔنۍ چھِ یہِ کامہِ کران، یہِ کِتھ کٔنۍ چھِ دھونٛکھٕ دِوان کامٮ۪ن، پتہٕ دھونٛکھس منٛز کران کٲم، مٹیٖریل کران کم۔ پرٛٮ۪تھ کانٛہہ چھُ یِتھَے کٔنۍ کران، دھونٛکھٕ سۭتۍ رۄپَے کماوان یَتھ دُنیاہَس منٛز، دھونٛکھٕ سۭتۍ عزت کماوان، دُنیاہُک عزت۔ مگر پروردگارس نِش چھُنہٕ سُہ عزت، یَتھ أسۍ عزت وَنان۔ رۄبَس نِش چھُ عزت تٔمۍ سٕے، یُس ییٚتہِ نیستی تہٕ ندامتس منٛز روٗد، مگر ٲخرتس منٛز میلیوس بجر تہٕ تھزر۔ تٔمِس چھُ اللہ تعالیٰ ہَس نِش، سُہ چھُ بلند تہٕ بالا، تٔمِس چھُ تھوٚد مقام، ییٚمۍ ٲخرت سوٚر۔ ییٚمۍ ٲخرت سوٚر۔ یی فرماوان رۄب، "الاخلاء یومئذ بعضهم لبعض عدو۔" یِم ہسا آسن قیامتُک دۄہ یِم دوس، یِم آسن اکھ أکِس دُشمن۔ ہُہ دی ہُمِس الزام، ہے، بانگ گٔے، ژےٚ ڈولتھس بہٕ۔ دوستان چھُ یہِ، ہے، وَلہٕ وۄنۍ درٛاوٕے اَمی نٮ۪مازِ منٛز۔ یۄس تہِ کانٛہہ نیک کٲم ٲس، اَمہِ نِش ڈولتھس ژےٚ بہٕ۔ ہو، کیٛاہ گوٚوُے؟ فلٲنی رۄپَے کماو، فلٲنی تَتے رۄپیہِ بَنہٕ۔ ؤریَس کیُتھ تھاوو کمٲیِتھ؟ چاہے تَتھ منٛز آسہِ اَپُز وَنُن، چاہے تَتھ منٛز آسہِ جعل سٲزی کَرُن، چاہے تَتھ منٛز آسہِ دغا۔ کۭتہَن چیٖزَن منٛز چھُ گژھان اَپزِس منٛز مُلوث، جعل سٲزی منٛز مُلوث۔ یِم چھِ الگ الگ شعبہٕ گۄنہَن ہٕنٛدۍ۔ کیٛاہ؟ اَپزِس منٛز مُلوث، جعل سٲزی منٛز مُلوث، دھوکھَس منٛز۔ یہِ نفر چھُ گژھان ییٖتٮ۪ن گۄنہَن منٛز۔ بیٚیہِ تہِ چھِ کینٛہہ واریاہ گۄناہ اَتھ سۭتۍ أمِس۔ أکِس گۄنہَس چھِ أمِس 1000 گۄناہ۔ أکِس گۄناہَس سۭتۍ چھِ أمِس 1000 بٔدۍ گۄناہ۔ بیٚیہِ گوس ہُہ رۄب مشرف کرنُک گۄناہ۔ سمجھ چھا یِوان؟ تِکیٛازِ یقیٖن ٲسِتھ چھُنہٕ اَسہِ یقیٖنٕے۔ یقیٖن ٲسِتھ چھُنہٕ اَسہِ یقیٖنٕے۔ یقیٖن چھُ اَسہِ مرنُک، مگر یقیٖنٕے چھُنہٕ۔ اگر یقیٖن آسہِ ہے مرنُک، یِمن پۄختہٕ گوٚو یقیٖن مرنُک، تِمو ژھُن یہِ دُنیا ترٛٲیِتھ۔ تِمو ژھُن دُنیا ترٛٲیِتھ۔ تیٚلہِ کیٛازِ چھِ وَنان أسۍ؟ اَڑٮ۪ن ہُنٛد خیال چھُ، سۄ وَتھ، سُہ چھُنہٕ طریٖقہٕ کینٛہہ۔ مگر تِمو وٕچھ یِموٕے حالات، یِہوٚے دُنیا باسیو تِمن ہیچ، تِمو ژھُن دُنیا ترٛٲیِتھ۔ اَمی موٗجوٗب، کَمہِ موٗجوٗب؟ ٲخرت سَرنہٕ موٗجوٗب۔ دُنیا۔ ییٚلہِ دُنیٲیی وٕچھ، أسۍ چھِ وَنان پرٛٮ۪تھ کانٛہہ نِظام چھُ اِسلامَس منٛز دٲخٕل، پرٛٮ۪تھ کانٛہہ چیٖز۔ مگر وٕچھِو، لوٚب روزنہٕ سۭتۍ لٔب تِمو اَمُن تہٕ شانتی، سۄ ٲس الگٕے۔ یِم لوٚب روٗدۍ، وٕچھ تِمن منٛز گۄڈٕنیُک سرِ فہرست یہِ اوس حضرت خواجہ حسن بصری سُنٛد ناو آسِوٕ تۄہہِ بوٗزمُت۔ تِمو ژھُن پتہٕ، ییٚلہِ آز گوٚو محرم شروٗع، گوٚو نا؟ تہٕ ییٚلہِ برٛونٛہہ کُن یِنہٕ سۭتۍ، گُل مِل گژھنہٕ سۭتۍ لُکن سۭتۍ، پرٛٮ۪تھ کُنہِ معاملس سۭتۍ، یِمو ہیژاو ظٲہری طور اکھ نظم کرُن، اکھ نظم، یُس نظم اوس قٲیِم گوٚمُت، اتھ نظمس اصلاح کرُن، یُس نظم خراب اوس گوٚمُت، تتھ نظمس نہ، تمی نیتہٕ کٔر یِمو کٲم، تمی نیتہٕ درٛایہِ یِم پننیو گرو منٛز۔ لیکن وٕچھِو کوٗت بوٚڑ بار نۄقصان۔ تَمہِ سۭتۍ لٔب واریاہو عبرت، واریاہو بُزرگو لٔب عبرت، تِمو ترٛوو یہِ دُنیاہُک چھان۔ تِم بیٖٹھۍ تنہٲیی منٛز، تِمو کٔر عبادت۔ تِمو کوٚر نہٕ۔ اَسہِ چھُ پٮ۪وان یہِ ہسا یہِ عبادات رٔنٛگۍ پرٛٮ۪تھ کانٛہہ معاملہٕ اَنُن یِمن چیٖزن منٛز۔ سمجھ چھا یِوان؟ تِمو ژھٕنۍ یکسر سٲری معاملہٕ ترٛٲوِتھ، کٔرٕکھ خٲلِص عبادت خۄداے سٕنٛز۔ یُس یہِ دوستان ییٚتہِ آسہِ، رۄب فرماوان، قیامتُک دۄہ آسن یِم دُشمن پانہٕ ؤنۍ۔ ییٚمۍ دوستن دوستس دیُت مشورٕ، ہو وَلو فلٲنۍ جایہِ گژھو، اَتہِ درٛاے أمِس دۄہ، 10 دۄہ یا 15 دۄہ یا رٮ۪تھ۔ یہِ گوٚو أہنٛدٮ۪ن، یِم أمِس غلطی گٔے، یِم أمِس لغزش گٔے، ییٚمہِ عبادت نِش یہِ غٲفِل گوٚو خۄدایَس نِش۔ قۄدرٔتی ییٚلہِ دُنیہکٮ۪ن کامٮ۪ن سۭتۍ أسۍ لگو، گژھو نا غٲفِل؟ ییٚلہِ مستی گژھو، بالکل گژھو غٲفِل۔ پتہٕ چھُنہٕ ترٛایَن دُنیا تھوٚد دِوان وۄتھنہٕ کینٛہہ۔ سمجھ چھا یِوان؟ وٕچھِو کیٛاہ وَنو۔ اَڑٮ۪ن چھُ ٲخرتُک لِبادٕ لٲگِتھ تہِ گژھان یِہوٚے حال۔ ٲخرتُک لِبادٕ۔ ظٲہری طور آسان چھُ یہِ پارسا پَنُن پان۔ ظٲہِر چھُ أکِس اِنسانَس پارسا۔ مثال وَنہو بہٕ تۄہہِ۔ کانٛہہ بُزرگ چھُ کُنہِ جایہِ، سمجھ چھا یِوان؟ أمِس بُزرگَس تہِ چھِ غفلت شیطان کران۔ کِتھ کٔنۍ؟ أمِس چھِ پتہ بہٕ چھُس نیک کٲم کران ظٲہِر۔ یہِ چھُ لُکن رٕژ وَتھ تہِ ہاوان، بیٚیہِ چھُ دُعا تہِ کران، أہٕنٛدِس دُعاہَس چھِ اِجابت تہِ خۄدا تھاوان، یہِ تہِ چھُ کران، لُکھ چھِ سمجھان، مگر أمِس چھِ لُکھ کران، وقتہِ کٲرۍ چھِ أمِس ڈالان وَتہِ نِش۔ ہورٕ پٔرٕکھ بانگ، یِم چھِ أمِس غٲفِل کران، یہِ چھُنہٕ تھوٚد وۄتھنٕے۔ یہِ چھُ دَپان، گۄڈٕ کَرٕ بہٕ یِہوٚے حِساب۔ یِتھی یِتھی چھِ واریاہ قٕصہٕ۔ اِنسانَس چھُ بَڑٕ حساس روزُن، تِکیٛازِ اگر نہٕ مَرُن آسہِ، مرنس چھا اِنکار؟ نہ حظ۔ اگر ییٚتہِ آسہِ ہے بِہُن، تیٚلہِ کرہو شٲہی۔ ہاں؟ تہٕ چھےٚ نا سۄ فرٛیز، بابر بہ عیش کوش، دُنیا ہسا چھُ کینٛہہ ژےٚ ہے، کر سا شٲہی۔ یہِ چھُ تِمن ہُنٛد خیال، آزاد خیالن ہُنٛد خیال، آزاد خیالن ہُنٛد سونٛچ۔ ہے کٔرِو سونٛچ، ییٚتہِ کیٛاہ نیرِ؟ یِتھ کٔنۍ تہِ چھُ شیطان بہکاوان اِنسانَس۔ ہے، ییٚتہِ کیٛاہ نیُن؟ دۄہ کٔژ تام آیہِ وۄنۍ کَڑنہٕ؟ دۄہ کٔژ تام آو، ژٕ آکھ خۄدا رٲضۍ کرنہٕ خٲطرٕ۔ بے شک۔ ییٚتہِ تیٲری کرنہٕ خٲطرٕ ٲخرتٕچ، یہِ دُنیا چھُ ٲخرتٕچ تیٲری۔ بیٚیہِ آکھ نہٕ ژٕ کُنی خٲطرٕ، اَمی خٲطرٕ آکھ دُنیاہَس۔ رۄب فرماوان، الا المتقون۔ الا، دَپان، یِم آسن دُشمن پانہٕ ؤنۍ، یِمو یہِ دُنیا بسوو، بس روٗزٕکھ یہِ کہِ فِکر۔ أمۍ ووٚن نہٕ أمۍ یارن ہُمِس، وَلو ہو مسجدِ منٛزو گژھو، نٮ۪مازو پرو، فلٲنۍ جایہِ چھِ مجلس، اتھ مجلس منٛزو گژھو۔ رٕژن جاین گُزورُکھ نہٕ رٕژ پۄہر کینٛہہ۔ یِم آو أمِس واریاہ کال، چھُنہ وٕنکیٚنس گژھان؟ وٕنکیٚس چھِ عجیٖب عجیٖب چیٖز، تِم چیٖز وٕنکیٚن کِس یتھ زمانس منٛز چھُ زیادَے قیامت تہٕ قہر۔ سمجھ چھا یِوان؟ یوٗت کیٛاہ چھِ وَنان أسۍ اَتھ، ڈِجِٹل زمانہٕ اوس، تیٖتۍ گٔے حالت سٲنۍ خراب۔ ڈِجِٹل زمانہٕ یوٗت بنیو، تیٖتۍ گٔے حالت سٲنۍ خراب۔ وٕنکیٚس چھَنہٕ فُرصت نہ بٔڑِس تہٕ نہ جوانَس۔ سمجھ چھا یِوان؟ بے شک۔ بہٕ چھُسو تۄہہِ کُنہِ ساتہٕ وَنان، عبرت چھِ لَبان یِمَن چیٖزو نِش تہِ۔ صُبحَس اوس مےٚ نِش اَکھ سٲیِل آمُت تہٕ سۄ چھِ نۄش تَتھ گَرَس منٛز، سمجھ چھا یِوان؟ سۄ ژٔج تَتہِ۔ سۄ چھِ رٕتِس مٲلۍ سٕنٛز کوٗر، ژٔج وٲرۍ۔ وجہ کیٛاہ گوٚو؟ دوٚپُن، ہتہٕ حظ، مےٚ حظ رٔٹ پنُن خاندار تہِ، بیٚیہِ پنُن ہیہَر باب۔ تِم ٲسۍ دۄنوَے شراب چٮ۪وان۔ کیٛاہ ٲسۍ؟ یہِ ہیہَر باب چھُ اوسمُت چرسَس سۭتۍ کران، چرس چٮ۪وان۔ اَمہِ برونٛٹھ دوٚپُن، یہِ ٲس نہٕ پَتہ، یہِ ٲس پَتہ چرس چھُ یہِ چٮ۪وان۔ مگر اوترٕ حظ وُچھ، أمۍ کٔر کٲم، أمۍ بٕڑن ہیٚتۍ پننہِ خاندارنہِ پونٛسہٕ۔ زبردست دوٚپنَس، "جلدی دِ پونٛسہٕ مےٚ۔" پونٛسہٕ تُلِم تہٕ گوٚو أکِس جایہِ، جایہِ ہُنٛد کیٛاہ وَنہٕ ناو، اوٚنُن تَتہِ شراب، گٔے باغَس منٛز، ژوٗنٛٹھۍ باغَس منٛز۔ شوہ مٲلۍ پٔتھرو تَتہِ، بہٕ حظ آیَس، بہٕ کیٛاہ کَرٕ، شُرۍ زٕ چھِم وۄنۍ کُس تاوَن سُہ۔ تِکیٛازِ حدیث پاکَس منٛز چھُ واقعہ بیان یِوان کرنہٕ، حدیث چٮ۪ن کِتابَن منٛز، یُس یہِ شراب چٮ۪نہٕ وول چھُ، یہِ چھُ سٲری گۄناہ کران۔ واقعہ اکھ چھُ تتہِ، ییٚلہِ تٔمِس دِژٕکھ أکِس عابدس گۄناہن ہٕنٛز دعوت اکہِ زنہِ، تٔمۍ مون نہٕ، پتہٕ تھٲینس شرط، یا کرُن یہِ بچہٕ قتل، یا چےٚ شراب، یا کر گۄناہ، یا کر بدکٲری۔ أمۍ سوٗنٛچ وۄنۍ، أمۍ، یہِ اوس خۄداے سُنٛد عبادت گُزار اوس۔ أمۍ سوٗنٛچ، وۄنۍ کَرٕ بہٕ، وۄنۍ پھَسیوس بہٕ ییٚتھَن، یہِ پھَسیو، ہے، نَتہٕ ہسا کوٚرہوتھ أسۍ بدنام، نَتہٕ دِمو أسۍ کرٛٮ۪کھ، بہٕ پھَسیوس۔ أمۍ دوٚپ، وۄنۍ کَرٕ بہٕ لۄکُٹ گۄناہ۔ لۄکُٹ گۄناہ باسیو أمِس یِمو منٛز شراب چیوٚن۔ أمۍ تُل، چیوٚو شراب۔ شراب چیوٚن نہ، یہِ ڈوٚل ہٮ۪سو، أمۍ کٔرۍ ترٛٮ۪نوَے سٲری گۄناہ۔ أمۍ کوٚر بَچہٕ تہِ قتل، أمۍ کوٚر بدکٲری تہِ۔ سمجھ چھا یِوان؟ اَتھ چھِ وَنان اُم الخبائث، خباثتٕچ موج۔ سمجھ چھا یِوان؟ یہِ چھُ حال۔ گام، گرٛیٖسۍ گرٕ، سادٕ گرٕ۔ برونٛٹھ ٲسۍ دَپان ہاے فاے لُکھ ٲسۍ، یی اوس بوٗزمُت اَسہِ۔ ہاے فاے لُکھ، بٔڑۍ ہوٹلہٕ وٲلۍ، بٔڑۍ آوارٕ گرد یِم ٲسۍ، أمیٖر تریٖن لُکھ ٲسۍ یِمن، تِمے ٲسۍ اَتھ مٔستی سۭتۍ آسان، تِمے یِمن غفلتس منٛز ٲسۍ، أمیٖر تریٖن لُکھ ٲسۍ غفلتس منٛز، تِمنٕے اوس یہِ حال۔ آز چھُ گوٚمُت یہِ، اَمیُک معنی توٚر مےٚ فِکرِ، یہِ آسہِ گرٕ گرٕ گوٚمُت یہِ کَتھ۔ سمجھ چھا یِوان؟ اَوَے چھِنہٕ أسۍ رٕژرَس کُن مٲیِل گژھان۔ أسۍ چھِ رسم پالان۔ جمعہ دۄہ نٮ۪ماز پرنہِ گژھان، رسمی نٮ۪ماز پرنہِ۔ یہِ حال چھُ، أمۍ چھُ واریاہ وہراو کوٚرمُت یِمو چیٖزو۔ رۄب کیٛاہ فرمان وۄنۍ؟ ہُم ہسا آسن دُشمن پانہٕ ؤنۍ، الا المتقون۔ الا آسن نہٕ تِم دُشمن کینٛہہ، یِم تقویٰ وٲلۍ دُنیاہَس منٛز آسن، خوف خۄدایہِ سُنٛد یِمن آسہِ، یِمن خوفِ خۄدا آسہِ۔ یِمو دۄیو دوستان اَمہِ خٲطرٕ آسہِ کوٚرمُت، اَسہِ گوٚژھ خۄدا گژھُن رٲضۍ۔ دۄن دوستن ییٚلہِ دوستان آسہِ پانہٕ ؤنۍ، کینٛہہ ٲسۍتن، دوس ٲسۍتن، یِمن چھُنہٕ کٕہٕنۍ رِشتہٕ۔ حدیث پاکن منٛز چھُ، یِمن چھُنہٕ کٕہٕنۍ رِشتہٕ ما ٲسۍتن۔ ہمسایہِ ہیوٚت نہٕ، کانٛہہ ذات پات نہٕ رلان، مگر یِمن چھُ شوق، اَسہِ گوٚژھ محبت گژھُن پانہٕ ؤنۍ بجُز رضایہِ حضرتِ۔ یِم چھِ، ہُہ چھِ نٮ۪مازِ لاران، یہِ تہِ چھُ أمِس دَپان، ہو، مےٚ ہا کٔرۍ زِ آلو۔ یہِ چھُ أمِس ہُشار کران، یہِ چھُ أمِس تُلان نٮ۪مازِ، یہِ چھُ أمِس وقتس پٮ۪ٹھ پتہ وَنان۔ ژےٚ توٚرا فِکرِ؟ یِم آسن تھدٮ۪ن مقامن، ییٚلہِ نہٕ قیامتُک دۄہ کٕہٕنۍ سایہِ آسہِ کٲنٛسہِ، یِمن دی پروردگار عرشس نِش جاے۔ سبحان اللہ۔ یِمن دوستن، یِم الحب للہ والبغض للہ، یِم محبت تہِ کرن خۄداے سٕنٛدِ خٲطرٕ، اگر کٲنٛسہِ سۭتۍ کیٛاہ تھاون بغض، سُہ تہِ تھاون خۄداے سٕنٛدِ خٲطرٕ۔ کمہِ روزِ؟ خۄداے سُنٛد رضا گوٚو تیٚلی، ییٚلہِ کٲنٛسہِ ہُنٛد بغض تھاوو تیٚلی، ییٚلہِ یہِ خۄداے سٕنٛز نافرمٲنی آسہِ کران۔ دُنیہکِس چیٖزس پٮ۪ٹھ بغض نہٕ کینٛہہ۔ ییٚلہِ یہِ رۄبہٕ سٕنٛز نافرمٲنی کانٛہہ آسہِ کران، یہِ آسہِ نٮ۪ماز پران، أمۍ سُنٛد ہٮ۪کو أسۍ بغض تھٲوِتھ، أمۍ سُنٛد ہٮ۪کو شرارت تھٲوِتھ۔ سمجھ چھا یِوان؟ تہٕ یہِ محبت تہِ ہسا چھُ خۄداے سٕنٛدے خٲطرٕ۔ تہٕ اگر تُہۍ کٲنٛسہِ سۭتۍ کٔرِو شرارت تہِ، بغض کٔرِو کٲنٛسہِ سۭتۍ، سُہ تہِ کٔرِو خۄداے سٕنٛدِ خٲطرٕ۔ باقٕے دُنیہٕکۍ چیٖز نہٕ کینٛہہ۔ تہٕ یِم آسن نہٕ دُشمن، یِم مُتقی تتہِ کینٛہہ، یِمن آسہِ تتہِ تہِ دوستان۔ ییٚتہِ تہِ چھُکھ یاران، تتہِ تہِ آسٮ۪کھ یاران، تتہِ تہِ وۄتھن یِم یِمنٕے سۭتۍ۔ اللہ تعالیٰ تُلہِ پننٮ۪ن محبت کرن والٮ۪ن سۭتۍ، پننٮ۪ن خاصن سۭتۍ۔ پننٮ۪ن خاصن سۭتۍ تُلہِ پروردگار یِمن محبت کرن والٮ۪ن، یِمو دُنیاہس منٛز آسہِ کوٚرمُت، رژھرومُت یی۔ وَل سا رٕژ کتھ بوزو، وَل سا رُت کرو، خٲر کرو کٲنٛسہِ نادارس، مسکیٖنس، کانٛہہ مۄنٛڈِ مسکیٖنس، یِم رٕژر کرو، یِمو آسہِ پانہٕ ؤنۍ باہمی کوٚرمُت اتھ منٛز، یِمو آسہِ خۄداے سٕنٛز عبادت باہمی کٔرمٕژ، یِم آسن اکھ أکِس سۭتۍ مان کران۔ تِکیازِ أمۍ سٕے گژھِ تتہِ، أمۍ سٕے آسہِ تھزر تہٕ بجر تتہِ روزِ محشرس منٛز قیامتُک دۄہ۔ یہِ آسہِ نزدیٖک پروردگارس۔ ییٚمۍ تقویٰ کوٚر حٲصِل۔ رۄب فرماوان، "ان اکرمکم عند اللہ اتقاکم۔" کیٛاہ؟ معزز چھُنہٕ، تۄہہِ منٛز چھُنہٕ بہتر کانٛہہ، بہتر چھُ سُہ ییٚمۍ تقویٰ کوٚر حٲصِل۔ مےٚ ہسا نصب دیُتوٕ تۄہہِ مےٚ پنٕنۍ، تۄہہِ کٔرِوٕ قیامتُک دۄہ گژھِ کرٛٮ۪کھ یہِ، ہے، مےٚ تۄہہِ پنُن نصب کوٚروٕ عطا، پنُن نسب کوٚر معاف۔ ان اکرمکم عند اللہ اتقاکم۔ مےٚ کوٚروٕ تۄہہِ پنُن نسب، تقوہُک نسب۔ ییٚمِس تقویٰ چھُ، سُے چھُ مےٚ نِش زِ عزت۔ عزتہٕ وول چھُ سُے۔ سُے چھُ عزتہٕ وول خاندان، سُے چھُ عزتہٕ وول انسان، سُے چھُ عزتہٕ وول گروپ، ییٚمۍ تقویٰ کوٚر حٲصِل۔ اگر خبر کٔمِس بُزرگہٕ سُنٛد آسہِ، تُہۍ چھِو دِوان پنُن نسب، میون نسب کٔرِو استعمال۔ رۄب دیٛاونایہِ کرٛٮ۪کھ، تُہۍ کٔرِو میون نسب۔ میون نسب چھُو تقویٰ۔ تُہۍ چھِو دَپان، أسۍ چھِ پھلٲنی پیغمبر زادٕ، پھلٲنی پیٖر زادٕ، پھلٲنی درویش سُنٛد، پھلٲنی تھٔدۍ مقام چھُ پانَس سۭتۍ نسبت کران پانَس جان اِنسانَن سۭتۍ، مگر پانہٕ نسا چھُو کِہیٖنۍ۔ یہِ لَگِوٕ نہٕ تَتہِ کُنی بکار۔ خبر کٔمِس بُزرگہٕ سُنٛد آسہِ تہٕ ییٚلہِ تقویٰ آسہِ حٲصِل، سُہ لَگی بکار۔ ییٚلہِ خۄداے سُنٛد خوف آسہِ، سُہ لَگی بکار۔ ذات پات چھَنہٕ اَتہِ کینٛہہ۔ ژٕ آس تہٕ پَتہٕ نیٖچ ذٲژ۔ ساروی کھۄتہٕ ییٚمِس نفرت لُکھ آسن کران، یَتھ ذٲژ سۭتۍ لُکھ نفرت آسہِ کران، ساروی کھۄتہٕ نیٖچ، یہِ نیٖچ ذٲژ ہُنٛد تہِ کرِ تقویٰ پٲدٕ، یِہوٚے چھُ پروردگارس نِش ساروی کھۄتہٕ اعلیٰ۔ بُزرگ۔ بُزرگی کتھ چھِ سۭتۍ؟ تقویٰ سۭتۍ۔ یۄس یہِ اختیار کرو أسۍ دُنیاہس منٛز تقویٰ، أتھۍ سۭتۍ بنو پروردگار، یتھ سۭتۍ ہسا چھُ کیٛاہ؟ بُزرگ، تھزر چون، عزت چون، مقام چون، یہِ چھُ سورُے خوفِ خۄدایس۔ خۄدایس کھوژُن، یُس کھوژِ خۄدایس، ییٚمِس ڈر گژھِ خۄدایس، سُہ انہِ سٲری اعمال باعمل، سُہ کرِ سارے عملہٕ، سُہ پرِ نٮ۪ماز، سُہ دارِ روزٕ، سُہ تھایہِ چشم پاک، سُہ کرِ ظٲہری طہارت۔ ظٲہری طہارت چھِ أسۍ بُتھ چھلان، استنجا کران، ٲسس لدان آب، نستہِ لدان آب، بُتھِس لدان آب، نرٮ۪ن لدان آب، کھۄرن لدان آب، مسح کران۔ اتھ چھِ ونان ظٲہری طہارت۔ باطنی طہارت چھُ أچھ تھاوٕنۍ صاف، دِل تھاوُن صاف۔ یہِ چھِ واریاہ مُشکِل کتھا۔ بُزرگی منٛز یِم چھِ، بُزرگی منٛز یِم چھِ، بُجرِ کِس مُقام، ژتجی پٮ۪ٹھ گوٚو اِنسان پتہٕ۔ کٲشِر مِثال چھِنہ، ژتجی پتجی۔ پتہٕ چھِنہٕ 50 کتھٕے، 60 کتھٕے۔ مگر اتھ ایجہِ منٛز تہِ چھُ وۄتھان أمِس ایجہِ وٲلِس بد نظر وٕنکیٚنس۔ اکھ چھِ حالات تِتھی، بیٚیہِ چھُنہٕ أمِس کنٹرول تہِ پننٮ۪ن نظرن۔ سمجھ چھا یِوان؟ یہِ چشمن چھُس طہارت کرُن، دِلس چھُس طہارت کرُن، یہِ چھُس پرٛٮ۪تھ کُنہِ حسدٕ نِش، بُغضہٕ نِش، کُنہِ خرٲبی نِش پاک تھاوُن۔ یہِ چھُ باطنی طہارت۔ رایہِ چھَس رٕژ تھاونہِ، غٲبت چھَس نہٕ کرٕنۍ، اکھ أکۍ سٕنٛز کتھ چھَس نہٕ اورٕ یورٕ نِنۍ، کتھٕ چھَس نہٕ پِلناوٕنۍ، کٲنٛسہِ ہٕنٛز بدی چھَس نہٕ پٔتۍ کِنۍ کرٕنۍ۔ سمجھ چھا یِوان؟ تَمہِ طریٖقہٕ ییٚمہِ سۭتۍ أمِس زکھ واتہِ، یا برونٛٹھ کنہِ کٲنٛسہِ چھِنہ وَنان، تَس کیٛاہ کٔرۍ زِ یُس برونٛٹھ کنہِ مۄکھ مُدے۔ ہے، مٔشرامژٕ چھوا یِم کٲشِر مِثال؟ اَسہِ کیٛاہ گوٚو؟ أسۍ واتہِ وقت اکھ، واتہِ عنقریٖب وقت اکھ، اَسہِ آسہِ نہٕ کٲشرٮ۪ن پہچان۔ یہِ کُس نسل چھُ، یہِ کٲشُر کُس نسل چھُ؟ یہِ آسہِ نہٕ۔ اور ییٚمِس پہچان یہِ مشرب گژھِ، سُہ بنان چھُ نسلِ حرام۔ سُہ چھُ بنان۔ اَسہِ ترٛٲو کٲشِر عرضت یۄس ٲس، کٲشِر پہچان یۄس ٲس، سۄ ژھٕنۍ۔ کٲشِر مِثال چھِ، یہِ چھِ آز زبانہِ پٮ۪ٹھ سانٮ۪ن، تَس کیٛاہ کٔرۍ زِ یُس بٕتھِ برونٛٹھ کنہِ مۄکھ مُدے کرِ۔ یہِ تہِ چھُ، أمِس تہِ چھُ ناراض پروردگار۔ کانٛہہ عٲب وَنہوے ژےٚ برونٛٹھ کنہِ، ژےٚ پھٕٹُے دِل اَمہِ سۭتۍ۔ کانٛہہ کمزوری وَنہوے برونٛٹھ کنہِ، ژےٚ پھٕٹی دِل اَمہِ سۭتۍ۔ اَتھ تہِ چھُ پروردگار بیزار۔ غٲبتس چھُ ٲسۍ منافقت کرُن، منافقس منافقت کرُن کُنہِ تہِ چیٖزُک کٲنٛسہِ ہُنٛد۔ یِم چھِ باطنی طہارت۔ خودی ترٛاوٕنۍ، تکبر ترٛاوُن، ریا ترٛاوُن، یِم چھِ باطنی طہارت۔ ہُہ چھُ ظٲہری طہارت، یہِ چھُ غسل کرُن چھُ ظٲہری طہارت، یہِ چھُ باطنی طہارت۔ اگر ظٲہری طہارت اوس أمِس، باطنی اوسُس نہٕ، یہِ طہارت کتھ لگہِ أمِس؟ أمِس آسہٕ ساری خبر، أمۍ دِژ صابن پانس کھُلہٕ، رنٛدٕ دِتُن پانس، أمِس ژلہِ نہٕ خرٲبی اَمہِ سۭتۍ کینٛہہ، أمِس گژھِ نہٕ رٕژر پٲدٕ اَمہِ سۭتۍ کینٛہہ۔ سمجھ چھا یِوان؟ أمِس گژھِ نہٕ تقویٰ اَمہِ سۭتۍ حٲصِل کینٛہہ، یہِ گژھِ نہٕ خۄدایَس قریٖب کینٛہہ۔ اَمہِ خٲطرٕ چھُ اِنسانَس نٲدِم گژھُن، ندامت کَرٕنۍ، وَدٕ وَدٕ کَرٕنۍ۔ ساروی کھۄتہٕ بوٚڑ گَہَن چھُ مُسلمانَس وَدُن۔ سَمٕجھ چھا یِوان؟ اہن حظ۔ کٲنٛسہِ ووٚنوا وٕنیُک تام وَدُن؟ نہ۔ رسول اللہ فرموو صلی اللہ علیہ وسلم، اگر نہٕ وَدُن یی، توتہِ بَنٲیِو وَدوٕنۍ صوٗرت۔ اگر نہ کَنہِ چھِ سانہِ دِل، چھِ گٔمژٕ کَنہِ دِل۔ آز چھِ مےٚ بُزرگ وٕچھمٕتۍ پانہٕ، بُزرگ، خۄدا تعالیٰ کٔرِنَکھ جنتَن جاے، جنت کٔرِنَکھ عطا، یا اللہ۔ مےٚ یاد پیٚیہِ، پروردگار کٔرِنَکھ تھٔدۍ درجہٕ۔ أزکہِ پٮ۪ٹھ ٲسۍ آسان یِم محرمَن ٲسۍ نا، اَکھ ٲسۍ آسان تِلاوت قرآنٕچ کَران، بیٚیہِ ٲسۍ صدقاتَن ہُنٛد کَران انجام، بیٚیہِ ٲسۍ وَدان آسان، خاموش اوٚش ترٛاوان یَتھ یِمَن 10 دۄہَن۔ سمجھ چھا یِوان؟ اَسہِ چھُنہٕ آز یہِ خیالٕے۔ اوترٕ آیہِ مےٚ اَکھ، دوٚپُن مےٚ حظ، اَسہِ حظ دِتۍ دۄہ پھلٲنۍ دۄہ۔ مےٚ دوٚپُس، کاینات چھُ غمگیٖن، چھَنہ کانٛہہ عقلہِ، أسۍ کَروا خوشی ہٕنٛز کانٛہہ چیٖز؟ راتھ ووٚن مےٚ أکِس ییٚتھَن، دوٚپُن، مکانَس چھَنہٕ کٲم لٔگمٕژ۔ مےٚ دوٚپُس، نہ، 10 دۄہ نیرِ۔ یہِ نہٕ پَتہٕے لُکَن۔ کم سے کم حضرت رسول کریم سُنٛد دِلہِ مُبارک چھُ آزُردٕ آز۔ آز گژھان تازٕ یہِ زخم۔ چھُنہ؟ ییٚلہِ اَسہِ کانٛہہ پیٚیہِ یاد، صدم، کانٛہہ ستم، زخم چھُ تازٕ گژھان۔ حضرت رسول کریمس آسہِ نا زخم وٕنکیٚس تازٕ؟ أسۍ کِتھ کٔنۍ مناوو خوشی؟ یہِ چھُنہ احساس؟ اگر أسۍ باقٕے چیٖزن مُخالفت چھِ کران، باقٕے چیٖزن تِم چیٖز کران یِم بدعات چھِ، اتھ منٛز بدعت کٔرۍ مٕتۍ پٲدٕ، تِم کرو نہٕ کینٛہہ۔ مگر یہِ حق چھُ، حقیٖقت چھُ، تتھ پٮ۪ٹھ روزوا کِنہٕ نہ؟ ضروٗر۔ آز چھُ حضرت رسول کریٖمس غم، صدمہٕ، اسہِ تہِ چھُ غم روزُن، غمگیٖن روزُن، خوشی ہُنٛد اظہار نہٕ کرُن کینٛہہ۔ اور بیٚیہِ کیٛاہ؟ تلاوت، نوافل، تِمن ہُنٛد ثواب بخشُن تِمن، یِمن أزکہِ پٮ۪ٹھے گوٚو۔ پروردگار کٔرِن اَسہِ ہدایت، سانٮ۪ن اولادن ہدایت، رب العالمین نوٲزِن اَسہِ تہِ۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. کلمہٕ گۄڈٕنیُک پوٚروٕ تۄہہِ؟ اَتھ چھِ یِتھَے کٔنۍ پرٛٮ۪تھ کُنہِ حرفَس یا پرٛٮ۪تھ کُنہِ، یہِ ہسا یہِ، آیت یا حرف، حرف وٲے، اَتھ چھِ پرٛٮ۪کٹِس کَرٕنۍ۔ کَمہِ آیہِ پوٚر، یہِ چھُ واریاہ وۄنۍ ہیٚچھُن، واریاہ مُشکِل تہِ پَتہٕ، واریاہ سَخ تہِ، اَتھ چھُ ٹایم تہِ لَگان۔ کم سے کم یِمن حرفن ہٕنٛز زان، یِمن حرفن ہٕنٛز زان، یِم حرف، یِہٕنٛز آواز، یِہٕنٛز آواز کِتھ کٔنۍ کیٛاہ چھُ، صحیح ادا کرنُک طریٖقہٕ چھُ کم سے کم ہیٚچھُن۔ اگر نہٕ اَسہِ پوٗرٕ صحیح لگہِ پتہ، اَمیُک گرٛیمر لگہِ پتہ، مگر آوازِ کِنی چھُ اَسہِ پرٛزناوُن کُس حرف چھُ کَمہِ سۭتۍ کِتھ کٔنۍ چھُ کرُن ادا۔ سمجھ چھا یِوان؟ آ، یہِ چھُ واریاہ ضروٗری مُسلمان سٕنٛدِ خٲطرٕ، تِکیٛازِ پرٛٮ۪تھ کانٛہہ چیٖز ییٚلہِ چھِ أسۍ محنت کران، یَتھ پٮ۪ٹھ تہِ چھِ محنت کرٕنۍ۔ سمجھ چھا یِوان؟ آ۔ یِم حرف، یِم چھِ حروفِ تہجی، الف، با، تا، یِمن چھُ وٕچھُن کُس حرف کتِتھن چھُ نیران۔ یہِ تہِ چھُ اَسہِ یاد کرُن وارٕ وارٕ۔ ٲس چہِ جایہِ منٛز کمہِ جایہِ منٛز چھُ نیران؟ زیٚوِ تیٖنہِ سۭتۍ کُس چھُ نیران، برٛونٛٹھمیو دنٛدو سۭتۍ کُس چھُ نیران، حلقہٕ سۭتۍ کُس چھُ نیران، ہیٚرِ والہِ کہِ ہیٚرمہِ حصہٕ کُس کتہِ نیران، مٔنٛزمہِ حصہٕ کُس حرف نیران، ٲخری حصہٕ پٮ۪ٹھ کُس حرف نیران۔ اَتھ چھِ باضٲبطہٕ، اَتھ چھِ وَنان مخرج، علمِ مخرج۔ کم سے کم چھُ اَسہِ ہیٚچھُن، پَتہٕ پَرو أسۍ قرآن صحیح۔ اگر نہٕ پوٗرٕ قرآن پَرو، تِم سوٗرٕ پَرو یِم أسۍ نٮ۪مازِ منٛز، نٮ۪ماز گژھِ نا صحیح گژھٕنۍ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الحمد۔ الحم۔ ییٚلہِ خیال تہِ تھٲیِو، تیٚلی روزِ یاد۔ أمۍ کیٛاہ پوٚر؟ دال کِتھ کٔنۍ پوٚرُن؟ لام کِتھ کٔنۍ پوٚرُن؟ یِتھُے کِتھ کٔنۍ چھُ اِنسان حرکت تہِ تھاونہِ پہچان کٔرِتھ۔ الحمد۔ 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 لله۔ لله۔ رب۔ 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 العالمين۔ العالمين۔ الحمد۔ الحمد۔ لله۔ لله۔ رب۔ رب۔ العالمين۔ العالمين۔ الرحمن الرحيم۔ الرحمن الرحيم۔ الرحمن الرحيم۔ الرحمن الرحيم۔ الرحمن الرحيم۔ الرحمن الرحيم۔ مالك يوم الدين۔ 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 إياك۔ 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 نعبد۔ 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 وإياك۔ وإياك۔ نستعين۔ نستعين۔ اهدنا۔ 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 صراط۔ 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 طا اَتھٮ۪ن موٚٹ پَرُن۔ صراط۔ صراط۔ المستقيم۔ مستقيم۔ اهدنا۔ اهدنا۔ الصراط۔ صراط۔ المستقيم۔ اَکھ گوٚو صراط تل، سُہ گوٚو تیز۔ یہِ چھُ طا، تل، صراطل، صراطل نہٕ کینٛہہ، صراطل، موٚٹ طا۔ صراط۔ صراط۔ المستقيم۔ مستقيم۔ مستقیم۔ اَکھ گوٚو لۄکُٹ کاف، بیٛاکھ گوٚو بوٚڑ کاف۔ اَکھ گوٚو کاف، بیٛاکھ گوٚو قاف، قاف۔ ہیٚرِ والہِ سۭتۍ۔ اَتٮ۪ن چھُ قاف ہیٚرِ والہِ سۭتۍ۔ مستقیم۔ مستقیم۔ قیم۔ قیم۔ اَتھ پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ قافَس پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ عینَس پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ غینَس پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ حاس پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ مستقیم۔ اهدنا۔ اهدنا۔ الصراط۔ الصراط۔ المستقيم۔ مستقيم۔ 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 اهدنا۔ اهدنا۔ الصراط۔ الصراط۔ المستقيم۔ مستقيم۔ صراط۔ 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 الذين۔ الذين۔ أنعمت۔ أنعمت۔ عليهم۔ عليهم۔ غير۔ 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 المغضوب۔ مغضوب۔ غير۔ غير۔ المغضوب۔ مغضوب۔ عليهم۔ عليهم۔ ولا الضالين۔ غير۔ غير۔ المغضوب۔ مغضوب۔ مگنہٕ، مگنہٕ، مغضوب۔ مگ، مگ نہٕ کینٛہہ، مگ، مغضوب۔ اَتھ غینس گوٚژھ نہٕ قلقلہ گژھُن کینٛہہ۔ تُلِو سا۔ غير۔ غير۔ المغضوب۔ مغضوب۔ عليهم۔ عليهم۔ ولا الضالين۔ ولا الضالين۔ آمين۔ آمين۔ آز یہِ تۄہہِ الحمد شریف اگر صحیح گژھِ، فی الحال یہِ گوٚو خبر کوتاہ واریاہ۔ بیٚیہِ سوٗرٕ کینٛہہ، پانٛژھ 10 سوٗرٕ اگر صحیح گژھن، بیٚیہِ الحمد شریف، نٮ۪ماز گژھِ صحیح۔ یہِ دۄہراو تیٚلہِ حروف تہجی۔ حروف تہجی۔ حروف تہجی پرناو ڈاکٹر صٲب۔ سیوٚدُے الف۔ الف۔ ترٛیٚیہِ لٹہِ۔ الف۔ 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 با۔ با۔ تُہۍ کٔرِو پانہٕ دۄہرٲیِو ترٛیٚیہِ لٹہِ۔ یہِ پرِ اَکہِ لٹہِ، تُہۍ دۄہرٲیِو پانہٕ۔ تا۔ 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 ثا۔ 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 خا چھُ موٚٹ پَرُن۔ خا۔ دال۔ ذال۔ را۔ زا۔ سین۔ شین۔ صاد۔ ضاد۔ طا۔ ظا۔ عین۔ غین۔ فا۔ قاف۔ یِہوٚے اکھ چھُ موٚٹ پَرُن، اَتھ چھِ زٕ پھیرِ آسان پٮ۪ٹھ کَنۍ۔ قاف۔ کاف۔ لام۔ میٖم۔ ہوٚٹۍ زٕ رَلان۔ نوٗن۔ نوٗن۔ گول گژھان وٕٹھن۔ وٕٹھ گژھان گول۔ نوٗن، نوٗن۔ میٖمَس پٮ۪ٹھ چھِ رَلان وٕٹھ زٕ۔ تٔری وٕٹھن ہٕنٛز۔ واو۔ ہا۔ ہمزہ۔ یا۔ یا۔ زٕ یا چھِنہ یِم پوٚتُس۔ ہُتہِ چھِ وَنان أسۍ لۄکُٹ یا تہٕ بوٚڑ یا۔ یہِ چھُ یاہٕے، دۄنوَے۔ تِکیٛازِ بوٚڑ یا یُس چھُ، اَتھ چھِ وَنان یایہِ مجہوٗل۔ یہِ چھُنہٕ قرآنَس منٛز۔ نہ، اَتھ چھِ، اگر کُنہِ جایہِ چھُ، سُہ چھُ یِوان لۄکُٹ یاہٕے پَرنہٕ، یایہِ مجہوٗل۔ سَمٕجھ چھا یِوان؟ یِم چھِ 29 حرف۔ کٔژ چھِ؟ اگر ہُہ یا زٕ گٔنٛزراوو، تیٚلہِ چھِ 30۔ مگر اَصلی چھِ یِم 29 حرف۔ ہاں؟ 29 حرف۔ کٔژ حرف؟ أکِس حرفَس اگر 100 وُہُر تہِ آسہِ، 100 وُہُر ایج آسہِ کٲنٛسہِ، یَتھ چھُنہٕ منٛدچھُن کینٛہہ۔ یَتھ نہٕ منٛدچھُن کینٛہہ۔ 70 وُہٕرۍ، 60 وُہٕرۍ، 70 وُہٕرۍ چھِ یِوان، 80 وُہٕرۍ تہِ مدرسن منٛز قرآن ہیٚچھنہِ، پرنہِ۔ سمجھ چھا یِوان؟ أسۍ چھِ یورٕ کم پہن، أسۍ چھِ وُنہِ اَسہِ خۄدا صٲبَن اورٕ سرین منٛز چھُ اَمہِ قٕسمُک اہتمام۔ دارالعلومن منٛز گژھان خبر کٕم پیشور، ڈاکٹر، پروفیسر، انجینئر قرآن ہیٚچھنہِ۔ یہِ گوکھ نا احساس؟ ہتو اصلی یۄس کتھ چھِ، سُہ چھُ اَسہِ تھوٚومُت پتھ کُن۔ وۄنۍ گٔے تِم چھِ گژھان ہیٚچھنہِ قرآن دارالعلومن منٛز، مدرسن۔ سمجھ چھا یِوان؟ تہٕ 10 ثواب چھِ أکِس حرفس۔ کٔژ؟ 10 ثواب چھِ أکِس حرفس۔ أکِس حرفس پرنس چھِ 10 ثواب۔ سمجھ چھا یِوان؟ کٔرِو حساب، تۄہہِ کٔژ ثواب زیٖنِو۔ یہِ چھُ حساب کٔرِو، 29 ضربِ 10۔ وۄنۍ اگر بیٛاکھ حساب وٕچھو اَتھ، الف چھُ ترٛٮ۪ن لفظن ہُنٛد، الف، لام تہٕ فا۔ کٔرِو تیٚلہِ حساب سارنٕے لفظن، کوتاہ زیوٗنوٕ تۄہہِ حساب أکِس مِنٹَن پانٛژَن سَتَن منٛز؟ کۭتۍ ثواب زیٖنِو؟ اور وۄنۍ سوٗنٛچِو، ٲدۍ ییٚلہِ مسجدِ نٮ۪بر ٲسۍ أسۍ، مسجدِ نٮ۪بر، روڈس پکان، گرِ لُکن منٛز یا بٲژن منٛز یا نٮ۪برٕ کنہِ یارن دوستن سۭتۍ، کٔرِو خیال کۭتیاہ گۄناہ گٔے أسۍ کتھِ سۭتۍ، چشمو سۭتۍ، أچھو سۭتۍ، پکنہٕ سۭتۍ کۭتۍ گۄناہ۔ تہٕ یتھ تہِ کٔرِو پانٛژن ستن مِنٹن ہٕنٛز حساب، اسہِ کوٗت زیوٗن ثواب۔ انسانٕے چھُ پتھ روزان۔ توٚرا فِکرِ؟ یِہوٚے گٔے غفلت، یِہوٚے گٔے۔ خزانہٕ چھِ بٲگراوان، أسۍ چھِنہٕ گژھان توٚت کینٛہہ۔ ژھۄٹھ ییٚلہِ بٲگراوان، أسۍ چھِ لاران تَتھ۔ ییٚلہِ زلتھ چھِ بٲگراوان، تَتھ چھِ أسۍ لاران۔ یی دِژاے نا، حضرت ابا ہریرہ اوس بوٚڑ بارٕ صحابی، تٔمۍ دِژ کرٛٮ۪کہٕ بازرٕ منٛز۔ سٲری ٲسۍ مشغوٗل بازرَس منٛز سودا سلف، عربَس منٛز بِہِتھ تَتھ وقتَس منٛز۔ سمجھ چھا یِوان؟ دِژَن کرٛٮ۪کہٕ، ہو، رسوٗلِ کریٖم سٕنٛز وراثت چھِ بٲگراوان، تُہۍ کیٛاہ چھِو ییٚتہِ بازرَس منٛز کران؟ وراثت بٲگراوُکھ ییٚتہِ مسجد نبویَس منٛز، تُہٕنٛز پراپرٹی بٲگراوُکھ۔ ہُم گٔے، اَڑیو دوٚپ، ظٲہرا پراپرٹی کینٛہہ ما آسہِ، مالٕے لارے۔ تَتہِ ما وٕچھُکھ مال بٲگراوُن؟ تَتہِ وٕچھُکھ ٹۄکجہِ کٔرۍ کٔرۍ، أڑۍ قرآن پرناوان، أڑۍ حدیث پرناوان، أڑۍ مشغوٗل ہیٚچھناوان یِمنٕے چیٖزن منٛز، قرآنس منٛز۔ دوٚپُس، ییٚتہِ نَے کِہیٖنۍ، ییٚتہِ کیٛاہ بٲگراوُن؟ دوٚپُکھ، یہِ کیٛاہ، یِہوٚے چھُ نبی سُنٛد یہِ پراپرٹی چھِ یِہوٚے، نبی سٕنٛز وراثت چھِ یِہوٚے، یِہوٚے چھُ بٲگراوُن۔ تُہۍ کیٛازِ مشغوٗل گٔمٕتۍ؟ لہذا چھِ رٕژِ جایہِ وراثتِ پیغمبر یِوان بٲگراونہٕ، مگر اَسہِ گژھِ رَٹَن بان آسُن یِژھن جایَن، رٕژَن جایَن۔ خۄدا صٲب دِیِن توفیٖق عمل کرنُک، بیٚیہِ کٔرِن جذبہٕ اَکھ پٲدٕ جوانَن منٛز زیادٕ، یہِ غفلت کٔرِن دوٗر۔ جوان أڑۍ چھِ مست گٔمٕتۍ آز، مدہوش گٔمٕتۍ آز۔ یِتھ کٔنۍ چھِ آسان موبایل اَتھَس کٮ۪تھ، کَنَس سۭتۍ موبایل، وَتہِ وَتہِ تہِ پَکان، وَتہِ وَتہِ تہِ۔ یہِ چھُنہٕ أکِس باشعوٗر اِنسانَس چھُنہٕ یہِ گژھان گوارا کینٛہہ کہِ اگر رِنٛگ تہِ گژھٮ۪س فونَس، وَتہِ پٮ۪ٹھ چھُنہٕ ہٮ۪کان سُہ تُلِتھ فون، کَتھ کٔرِتھ۔ لۄکُٹ فون آسٮ۪س، باشعوٗر اِنسان، أمِس چھَنہٕ تَگان کَتھ کَرٕنۍ، نہ گاڑِ منٛز، نہ وَتہِ پٮ۪ٹھ۔ یہِ چھُ تھاوان اَمہِ ساتہٕ سایلٮ۪نٛٹ یا کینٛہہ چھُ کَران، رِنٛگ تھاوان بنٛد۔ سَمٕجھ آوا؟ مگر یہِ چھُ سون وٕنکیٚنُک یہِ معاشرٕ چھُ، یہِ چھُ وٕنکیٚس یہِ أسۍ ہیٚچھان، یِمَن چھُ 24 پَہر موبایل اَتھَس کٮ۪تھ۔ وَتہِ تہِ پَکان، بانٛگ ٲسۍتَن پَران، کانٛہہ چیٖز ٲسۍتَن، یِم چھِ پنٛنِس موبایلَس سۭتۍ۔ حتیٰ کہِ اگر تُہۍ نیٖرِو وٕنۍ ییٚتھٮ۪ن، کینٛہہ جایہِ چھِ ییٚتہِ، گشت کٔرِو تُہۍ، تِمَن جایَن چھِ بِہِتھ آسان یِم جوان موبایل وٕچھان۔ پَے چھا کیٛاہ چھِ وٕچھان؟ یِم آسان تبٲہی تہِ وٕچھان، خرٲبی تہِ وٕچھان، ہاں؟ یہِ چھُ حال وٕنکیٚنَس۔ وٕنکیٚنَس چھُ اصلاح ضروٗرت، اصلٲحی ضروٗرت پرٛٮ۪تھ کُنہِ جایہِ۔ تیٚلہِ ہٮ۪کو أسۍ بٔچِتھ، نَتہٕ چھِ اَسہِ وۄزال، نَتہٕ چھِ اَسہِ مُصیٖبتَن منٛز گِرفتار گٔمٕتۍ۔ پنٛنِس بَچَس چھِ رٲچھ کَرٕنۍ، پنٛنِس بَچَس پرٛژھ گٲر کَرٕنۍ، پنٛنِس بَچَس دِمو موبایل، أمِس چھُ چَک کَرُن، یہِ کیٛاہ چھُ کَرُن۔ کورٮ۪ن دِمو موبایل، یِمَن چھُ چَک کَرُن، یہِ کیٛاہ چھُ کَرُن۔ بَچہِ نیرِ شام پَتہٕ، أمِس چھُ اَتھ رُکاوَٹ کَرٕنۍ۔ مسجد شریٖفَس نیُن پانَس سۭتۍ، مسجد ہِنٛز حٲل کَرٕنۍ، نٮ۪ماز ہیٚچھناوُن، مدرسَس منٛز سوزُن قرآن پَرنہِ، مکتبَس منٛز سوزُن قرآن پَرنہِ، اَتھ پٮ۪ٹھ چھِ محنت کَرٕنۍ۔ أمِس تھاو شام پَتہٕ ما چھُ نَژان یہِ، یہِ کوٚت چھُ گژھان کیٛاہ، اَتھ تھاوُن واچ۔ نَیہِ پُیہِ پٮ۪ٹھ چھُ زبردست خیال تھاوُن، تِکیٛازِ یِم چھِ بالکل آلوٗدگی منٛز وٕنکیٚنَس، بالکل تبٲہی منٛز، کُنہِ اَندٕ چھَنہٕ بَچنٕچ جایا کینٛہہ۔ اَتھ پٮ۪ٹھ چھُ تھاوُن پرٛٮ۪تھ کٲنٛسہِ، یہِ چھِ دِلَس منٛز تھاوٕنۍ، اَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ۔ آنکارٕے یوت چھُنہٕ، اَتھ پٮ۪ٹھ چھِ عمل۔ پروردگار دِیِن مےٚ تہِ توفیٖق عمل کرنُک، تۄہہِ تہِ دِیِن توفیٖق۔ فالمن عبد الذکر، لا الہ الا اللہ۔